ییٚلہِ جنٛگہٕ پھیٖرِ درٛاو علی اکبر۔ طاقت اوسُس نہٕ۔ دَپان، نتہٕ ما پیوس علی اصغر یاد، نتہٕ ما پیوس علی اصغر یاد۔ اگر علی اصغر آسہِ یاد پیومُت، مگر علی اکبر ما پیوس یاد؟ ییٚلہِ جنٛگہٕ پھیٖرِ درٛاو علی اکبر، طاقت اوسُس نہٕ کتھن روٗدمُت، مگر کیٛاہ اوس کران؟ مےٚ بنیٛا خاشا یتھ مجلسہِ منٛز چھِ گٮ۪وان، اکھ اکھ جوان کَرِ لیل۔ علی اکبر آو پننِس بابس، کیٛاہ اوس کران؟ اوس ہاوان بابس ترٛےٚ۔